مگر کیٛاہ کوٚر جناب زینبن؟ 3000 خواہشن ہٕنٛدۍ تماشہٕ وٕچھان۔ شیرِ خۄداے سٕنٛدِ کورِ، یہِ چھِ واریاہ۔ مگر کیٛاہ کوٚر جناب زینبن؟ آہ، موہی اَدٕ پھِر، اَدٕ پھِر، خدا۔ رویہِ مُبارک کوٚرُن پوٚژھویہِ فرات۔ اَدٕ پھِر فرات۔ کیٛاہ عالم دیُت جناب زینبن؟ بس وَنے۔ چھا با یِتھِ وقتہٕ شۄنٛگِتھ روزان وَلو باے۔ آہ، بیٚنہِ لٔجیو، مےٚ چھِ ظٲلِم پامہٕ دِوان، بنٛد نِوان۔ ملکہ۔ آبایو، مےٚ چھِ ظٲلِم پامہٕ دِوان، بنٛد نِوان۔ وَلہٕ کر سُہ۔ فریاد یا حسین صلی اللہ علیہ وآلہ۔ الہی پروردگارا، بسلسلہ محمد آل محمد امام زمان سانن کُن سٲنۍ حاجات دینی دنیاوی کر روا، سٲنۍ مشکلات کر آسان۔ خدایا، کُلہِ مریض بیمارن بخش شفا۔ یِمو مےٚ ٲسِس التماس کوٚرمُت، یِمے دٲیرے حقُک چھُے واسطہٕ امام زمان سٕنٛدِ پاسہٕ سارنٕے ہٕنٛدۍ حاجات دینی دنیاوی کر تہٕ روا۔ خدایا، شِنہٕ تابہِ بلا از ہر بلا تھاو اَسہِ محفوٗظ۔ ظُلمہٕ کہِ شرٕ نِش تھاو محفوٗظ۔ شیطان سٕنٛدِ شرٕ نِش تھاو محفوٗظ۔ خدایا، رہبر معظمس کر سلامتی عطا۔ تسُنٛد ظُلم تہٕ ظالم کر فنا۔ تس جناب سٕنٛدِ سلامتی باپتھ بر ظہور امام زمان پننٮ۪ن حاجتن پٮ۪ٹھ کرو ہدیہِ، ہدیہِ فاطمہ زہرا، بڑِ اکھ صلوات۔ اللهم صل على ہدیہ اولیاء مکرمہ جناب زینب، ہدیہ شہزادہ کونین حضرت فاطمہ الزہرا سلام اللہ علیہا۔ یہِ تھٲیزیو أتی۔ یہِ چھُنہٕ لاگُن، یہِ چھُ تھاوُن۔ حضرت فاطمہ سلام اللہ علیہا، و ہدیہ والدہ گرامی حضرت صاحب زمان حضرت نرگس خاتون سلام اللہ علیہا، وادی بانی تشیع کشمیر۔ سید حسین قمی، وادی بانی تشیع کشمیر۔ میر شمس الدین عراقی، وادی صاحب زمان۔ بلند پرو۔ التماس کنندگانن نِش حاجات روا گژھنہٕ باپتھ شان حضرت عباس پٔرِو بیٛاکھ صلوات۔ یا اللہ، چھُ سایہِ قرآن تہٕ اہل بیت شفیع۔ صلوات پرو۔ چھُ سایہِ قرآن تہٕ اہل بیت شفیع۔ صلوات پرو۔ رچھ تقصیر دوستدار کافتا۔ صلوات پرو۔ بخش تہٕ ذاکرین بیٚیہِ تعزیہ۔ اکھ صلوات پٔرِو۔ بخش تہٕ ذاکرین بیٚیہِ تعزیہ۔ اکھ صلوات پرو۔ یِم آسن شاہ حسینٕنہِ مارکہٕ۔ اکھ صلوات۔ یِم آسن امام حسینٕنہِ مارکہٕ۔ اکھ صلوات۔ مٲمِن اگر نہٕ تکلیف گژھِ، یِم یتھ کٔشیٖرِ، ماجہِ کٔشیٖرِ منٛز مُصنف گُزریمٕتۍ، ذاکر گُزریمٕتۍ، پسخان گُزریمٕتۍ، خصوٗصاً مرزا ابوالقاسم، ییٖتِس روح سوزو ایصالِ ثواب، اکھ ہدیہِ صلوات۔ دپان بیٚیہِ ونو، بخش تہٕ ذاکرن بیٚیہِ تازٕ۔ صلوات۔ یِم آسن شاہ حسینٕنۍ مارکہٕ۔ صلوات پَرو۔ عزاداران امام حسین کیٛاہ دعا منٛگان مےٚ رضا علیہ رحمہ؟ اکھ صلوات پٔرِو امام زمان سٕنٛدِ۔ ییٚمے دربار گژھن أمِس امام سٕنٛدِ برکتہٕ تُہنٛدۍ دینی دُنیٲیی حاجات روا۔ تُہنٛدے برکتہٕ مےٚ گُناہ گار سٕنٛدۍ حاجات روا۔ کیٛاہ منٛگُن دعا؟ دِلٕکۍ تمنا نیٖرتن دِلٕکۍ تمنا نیٖرتن حضرت زہرا سُنٛد دِل چھُ تُہۍ خۄش کران، اگرچہِ یہِ معجزٕ چھُ، دعایہِ خٲر چھُ۔ درد کرٕ بہٕ بالکل زٕ ترٛےٚ بند کرٕ بہٕ عرض، بہٕ ترٛاوٕ ذاکرن سایہِ۔ دِلٕکۍ تمنا نیٖرتن یہِ ہسا چھُ افضل صٲب۔ خۄدا تھٲینو اَسہِ تام پٔترٕ سایہِ موٗجوٗب۔ تَلہ ووٚن موضوٗع لۄکٕٹ ہیوٗ پر زبان۔